سکوٗلس منٛز چھِ یِم بچی کران پننٮ۪ن ماجن ویڈیو کال، اور یِم کیٛاہ چھِ پننٮ۪ن ماجن کٕم کلام چھِ ویڈیو کالہِ پٮ۪ٹھ ونان۔ اور ییٚلہِ تُہۍ یہِ ویڈیو کلپ وٕچھِو، تُہنٛدیو چشمو کِنۍ وسہِ تیوٗتاہ اوٚش، تۄہہِ پوشِو نہٕ زٕ زٕ ترٛےٚ ترٛےٚ نفر اوٚش کنٹرول کرنس کِہیٖنۍ تہٕ۔ اور یِہوٚے ویڈیو گوٚو وائرل سوشل میڈیاہس پٮ۪ٹھ، کرٕ بہٕ تۄہہِ برونٛٹھ کُن پلے۔ اور یہِ أزیُک ویڈیو وٕچھزیو پوٗرٕ کشمیٖر۔ یہِ چھُ پوٗرٕ کشمیٖر خٲطرٕ واریاہ زیادٕ امپارٹنٹ ویڈیو۔ یہِ ویڈیو کلپٕے کرٕ بہٕ تۄہہِ برونٛہہ کُن پلے۔ سورُے کینٛہہ مسلہٕ کیٛاہ چھُ اتھ ویڈیو کلپ پٮ۪ٹھ دِمو أسۍ اکھ نظر۔ امہِ پتہٕ کرو أسۍ امپارٹنٹ کتھ، امہِ پتہٕ چھِ ضروٗری امپارٹنٹ کتھ کرٕنۍ، سُہ چھُ واریاہ زیادٕ ضروٗری تۄہہِ بوزٕنۍ۔ میانیو دوستو، یہِ ویڈیو کلپ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ ریکویسٹ کرنہٕ، واریاہ بیٚنہِ بٲے چھِ یتھ چینلہِ پٮ۪ٹھ یِوان، مگر لاسٹس تام ویڈیو تہِ وٕچھان، شاید چھِ مے بدقسمتی پانسٕے اینڈس تام وٕچھان ویڈیو، پوٗرٕ کشمیٖرس تام یِم ویڈیو واتان تہٕ مگر پتہٕ گژھان چینل مٔشتٕے سبسکرایب کرٕنۍ۔ آز چھِ تِمن ریکویسٹ کرنہٕ کہِ میٲنۍ چینل کٔرۍزیو ضروٗر سبسکرایب۔ یتھ ویڈیوس تھاوٕ بہٕ 1000 سبسکرایبر ٹارگیٹ، یتھ ویڈیوس گژھِ 1000 سبسکرایبر بڑُن۔ بہٕ تہِ وٕچھٕ تُہۍ کوٗتاہ سپورٹ چھُ مےٚ کران۔ چلو دِمو یتھ ویڈیو کلپ پٮ۪ٹھ ڈائریکٹ أسۍ اکھ نظر۔ ویڈیو وٕچھزیو ضروٗر اینڈس تام۔ معافی ہوں۔ سچ میں معافی ہوں۔ ہاں، وہیں پہ ہوں نا میں آپ۔ جب میں چھوٹی تھی، میرا بابا گزر گیا تھا، لیکن آپ نے مجھے کوئی کمی نہیں چھوڑی کہ مطلب میں بولتی میرا بابا نہیں ہے وغیرہ، لیکن مما، آپ نے میرے لیے بہت کچھ کیا۔ I love you so much, I love you, I love you so much. مما، آپ ٹھیک ہو؟ ہاں، ہم ٹھیک ہو۔ کیا بات ہے؟ مما، مجھے آپ کو کچھ بات بولنی تھی۔ I'm really thankful to you. آپ نے مجھے ایسی اچھی زندگی دی، آپ نے مجھے اچھے اور برے میں تہذیب سکھایا۔ میں آپ کا بہت شکریہ ادا کرنا چاہتی ہوں۔ And happy Mother's Day. Happy Mother's Day. Thank you so much. Thank you. مما، آپ نے میرے لیے بہت کچھ کیا ہے۔ آپ میرے لیے کھانا بناتی ہو، آپ میری کیئر کرتی ہو، آپ مجھے پڑھاتی ہو۔ Thank you so much. اور سب کے لیے thank you so much. Okay جگر، کوئی بات نہیں۔ Thank you. کبھی کبھی میں غصہ ہو جاتی ہوں، for that I am really sorry. And آپ نے جیسے مجھے پیار کیا ویسے کوئی نہیں کرتا۔ So thank you so much for all the sacrifice as well as the love you do to me. Thank you so much. Thank you, thank you for remembering me on this day. میں زیادہ ایکسپریس نہیں کرتی، بٹ آپ نے جو بھی مجھے سکھایا ہے، آپ نے جو بھی مجھے آج تک لرننگس، ٹیچنگس دی ہے، تو thank you for everything. اور میں یہی کہنا چاہتی ہوں، nobody loves me the way you دوستو، یتھ ویڈیوس منٛز چھُ تۄہہِ یِہن آمُت سمجھ کہِ اکھ موج کۭژاہ امپارٹنٹ رول چھِ تھاوان أکِس بچہِ سٕنٛدِ زندگی منٛز، اکھ موج کۭژاہ ضروٗری چھِ أکِس بچس آسٕنۍ۔ تہِ آسہِ تتھ ویڈیوس کلپہِ منٛز سمجھ آمُت۔ مگر سانٮ۪ن گرن منٛز یِم طالبہ علم چھِ وٕنکیٚنس، سانٮ۪ن گرن منٛز یِم زن بچہِ چھِ وٕنکیٚنس، اللہ تعالیٰ گژھِ تِمن کامیاب کرُن حظ۔ اللہ تعالیٰ گژھِ بجہِ بجہِ کُرسی حظ دیُن۔ اور یہِ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ مےٚ چھِ پتہ کہِ یہِ ویڈیو وٕچھِتھ آسہِ تُہۍ واریاہ زیادٕ اِموشنل تہِ گٔمٕتۍ۔ تہٕ یہِ ویڈیو گژھِ ہر أکِس سینس تام واتُن۔ تہٕ وٕنکیٚن ویڈیو کوٚر ییٚتی اینڈ۔ تہٕ یہِ ویڈیو اوس بالکل یُتھُے تانٮ۪تھ۔ دِیِو اجازت تہٕ نیکسٹ ویڈیوس تام۔ تہٕ تُہۍ روٗزِو وٕچھان۔